چھُ اختیار پرٛٮ۪تھ کُنہِ جایہِ دُرِ ثمیٖن ترٛاوُن، دُرِ ثمیٖن۔ پریشان، یِم تنگ آمٕتۍ، یِم ہسپتالن، یِم نٮ۪بر، تِمن اَکٕے اُمید، مدیٖنہ گٔژھِتھ تَتہِ گٔژھِتھ۔ از منٛگو نہٕ أسۍ پَنُن کینٛہہ، از منٛگو تِہنٛدے باپتھ۔ ضروٗری چھُنہٕ از پرٛٮ۪تھ مجلس منٛگو أسۍ پَنُن، یا اَتھ مجلسہِ کَرو تِہنٛدے باپتھ، یِمن یہِ اُمید روزان۔ یہِ چھِ آس سٲنۍ، یہِ چھِ اُمید سٲنۍ۔ یِہوٚے مجلس چھُ سُہ، ییٚتہِ سانٮ۪ن یِمن دادٮ۪ن دوا چھُ۔ تُہُنٛد یہِ حساب وٕچھِتھ مےٚ توٚگ بوزُن، تُہۍ چھِو کھٔتۍمٕتۍ تہِ واریاہ۔ اللہ گۄناہ تہِ چھُنہٕ، یُتھ تہِ چھُنہٕ قٕصہ کینٛہہ۔ 10، اکھ پٔتِم رٮ۪تھ تہِ، یِم 12 دۄہ، 13 دۄہ، یِم تہِ گوٚو تۄہہِ کنٹِنیوٗ مرثی پران، سُہ تہِ چھُ مگر عذاب۔ یہِ گژھِ یاد تھاوُن۔ یِم تہِ یور یِوان چھِ، یِمن چھِ کٲنٛسہِ جناب زہرا نااُمید۔ سٲری چھِ بااُمید۔ کٲنٛسہِ چھُ تگان زارٕ پارے تَمے طریٖقہٕ کرُن۔ مےٚ چھُنہٕ یَتھ براے سۭتۍ عادت کُنہِ، بہٕ آسہٕ تنگ یہِ لٲگِتھ۔ کیٛازِ مےٚ چھُنہٕ حِسابٕے اَتھ۔ ییٚلہِ أسۍ نظر کرو، اکھ ودنس، اکھ رِونس، اکھ پچھنس۔ اگر ودُن آسہِ خۄش خۄدایس، کٲنٛسہِ ووٚدمُت آسہِ خۄداے سٕنٛدِس، آ، برٛونٛہہ اوس وَدان، وۄنۍ چھُنہٕ وَدان۔ کیٛازِ وۄنۍ تُل خوف کوٗتاہ۔ وارٕ وارٕ وارٕ، کیٛازِ تُہۍ چھِو واضح تَمے طریٖقہٕ بوزان۔ برٛونٛہہ ٲسۍ بوزان، خوف رجا، حرام مہٕ کھیٚیِو، ہُہ مہٕ کٔرِو، ژٔنٛدرٕ دان مہٕ تُلِو، یہِ مہٕ کٔرِو، بیٚنہِ ہُنٛد حِصہٕ مہٕ کھیٚیِو، اَپُز مہٕ ؤنِو، اِستاد مہٕ ؤنِو اَکھ، پَتھر بِہِتھ ؤنِو بیٛاکھ، سُہ ٲسۍ برٛونٛہہ وَنان۔ ییٚلہِ أسۍ عادت ٲسۍ بوزان، پَتہٕ ٲسۍ کھوژان۔ بہٕ وَنہٕ پَنُن، ییٚمِس جنتیَس نِش بہٕ وارٕ اوسُس بوزان، مےٚ اوس جُمعہ پٮ۪ٹھ برابر جُمعہ تام وَہمہٕ آسان۔ ییٚمِس نِش نا بہٕ بوزان اوسُس۔ یعنی نِندرٕے ٲس نہٕ یِوان۔ یوٗت اوس۔ مگر تَمہِ خوفہٕ سۭتۍ کیٛاہ اوس گژھان؟ پَتہٕ حقیٖقت۔ اگر اِنسان خبر کوٗتاہ گُناہ گار تہِ آسہِ، یہِ تہِ اوس سونٛچنہٕ خٲطرٕ گژھان مجبوٗر، نہ، بہٕ نہ چھُس نہٕ صحیح کران۔ کانٛہہ نتہٕ کانٛہہ، کانٛہہ نتہٕ کانٛہہ بُرٕ عٲدت اوس أمِس اَتھ ہفتس منٛز آسان، بالکل ختم گوٚمُت۔ کانٛہہ نتہٕ کانٛہہ، کانٛہہ نتہٕ کانٛہہ، کانٛہہ نتہٕ کانٛہہ۔ وۄنۍ ٲسۍ کٔرۍ جنتی سرٹیفکیٹ، امام، ہُہ کٔرِو جنت، ہُہ کٔرِو جنت۔ جنت چھُ امام حسینس پٮ۪ٹھ سہل نیرُن۔ تُہۍ بٲگرٲیِو ییٚتٮ۪ن کٲنٛسہِ تہِ وَتھ پَتہٕ نِش دِیِو ترٛیش۔ اگر خلوٗص سان دِیِو نا جنت۔ اگر خلوٗص سان اِنسان ژھوٚرُے ترٛیش ییٚتٮ۪ن دِیہِ، اَتھ چھُ جنت۔ اگر کٲنٛسہِ وَتہِ رٲومٕتِس تُہۍ وَتھ ہٲیِو نا، اَتھ چھُنہٕ قرآن تُلنٕچ ضروٗرت، یہِ جنت۔ کانٛہہ اِنسان کَتھ سَمجھِ؟ خبر کیٛاہ آسہِ، مےٚ ووٚن تۄہہِ گۄڈٕ۔ یُس یہِ خوفِ خۄدایَس منٛز چھُنا یِوان وَدُن، اِنسان یژھان آسہِ کتھ سمجھِنۍ۔ تۄہہِ چھُو اکثر بیشتر ونان، ہے، وۄنۍ کیٛاہ کوٚروٕ تۄہہِ یتھ محرم؟ امام حسینس نزدیٖک گوا، بہٕ چھُسو۔ مقصدٕے چھُ اَسہِ امام حسینس نزدیٖک گژھُن۔ یوٚتام نہٕ أسۍ اکھ اکھ قدم گژھان چھِ تہٕ أسۍ کیٛازِ چھِ بار بار مجلِس منٛزٕے یِوان؟ ٹھیٖک چھا؟ یوٚتام نہٕ اَسہِ کینٛہہ نتہٕ کینٛہہ حٲصِل چھُ گژھان، ہنٛگہٕ منٛگَے کیٛازِ چھِ أسۍ یِوان؟ کتھ سمجھ۔ یتھ زمانس منٛز تہِ چھُ امام حسین علیہ السلام سٕنٛدۍ نٲیِب ضروٗرت۔ امام حسینن کٔر تَتہِ تربیت تِمن، تِکیٛازِ یُس تِمن نفرن 270 یا نفرن 100 یُس علم بردار اوس، سُہ ٲس حسین ابن علی علیہ السلام سٕنٛز شخصیت۔ امام حسین علیہ السلام ٲسۍ پانہٕ سیرتس منٛز، خلقن، خلقن، پرٛٮ۪تھ لحاظ، وۄتھنس بیٚہنس منٛز۔ تِم ٲسۍ رہنما صحیح، قٲبِل رہنما ٲسۍ، اکمل رہنما ٲسۍ۔ نتیٖجہٕ کیٛاہ گوٚو؟ تِم تہِ لٔگۍ سیٚدِ وَتہِ۔ یِم امام حسین علیہ الصلوۃ والسلام سُنٛد علم تُلِتھ چھِ، یِم رہبر وٕنکیٚن زمانس منٛز بنیمٕتۍ، تُہۍ چھِو نفر تور پکناوان۔ یہِ چھُنہٕ ضروٗری اِشارٕ آسہِ رہبرس کُن، نہ۔ رہبر چھُ وَنان پرٛٮ۪تھ تٔمِس اِنسانس یُس نفرن 10ن زیُٹھ آسہِ۔ رہبر چھُ تٔمِس وَنان یُس گرُک زیُٹھ بٲژ آسہِ۔ لہذا یِتھے پٲٹھۍ بہٕ اگر یَتھ مجلِس منٛز صدارت چھُس کران، ییٚلہِ بہٕ امام حسین سیرتس پٮ۪ٹھ پانہٕ پکان آسہِ، تۄہہِ گژھیو پانے اثر۔ یہِ بہٕ پانہٕ آسہٕ کران، تۄہہِ تہِ گژھیو بۄنہٕ کنہِ بوزان بوزان تی اثر۔ یہِ بہٕ واز پرٕ، یہِ بہٕ تۄہہِ مرثی پرٕ، اگر پٔزۍ پٲٹھۍ امام حسینہِ وتے بہٕ پکان آسہٕ، امام حسینس مِشنس مےٚ پٔزۍ پٲٹھۍ لبیک کوٚرمُت آسہِ، مےٚ آسہِ وُنہِ ووٚننے، یِتھ پٲٹھۍ کٔرِو، تُہۍ کٔرِو۔ گوٚو ژھۄٹٮ۪ن الفاظن منٛز، یہِ آسہِ امام حسین علیہ السلام سٕنٛدِس اَتھ دٲیرس منٛز لوٚگ، امام حسین یعنی یِمو وِچارو سۭتۍ، امام حسین سیرتہٕ سۭتۍ یہِ اَسہِ میوٗل، چھُ میوٗل یی کہِ أسۍ چھِ امام حسین علم ہٮ۪تھ تُلِتھ۔ امام حسین علیہ الصلوۃ والسلام ترٛایہِ نہٕ اَسہِ أکِس قدمس۔ شرط چھُ یی کہِ أسۍ گژھو وۄتھنس تہِ حسینی آسٕنۍ، أسۍ گژھو بیٚہنس تہِ حسینی آسٕنۍ، أسۍ گژھو وننس تہِ حسینی آسٕنۍ، أسۍ گژھو دپنس تہِ حسینی۔ یِہوٚے چھُ سبق، تیٚلے ہیٚکہِ یہِ جماعت برونٛہہ پٔکِتھ۔ یِمن گژھِ پکناون وول آسُن بالکل تٔتھۍ سیرتس پٮ۪ٹھ پانہٕ۔ یہِ گژھِ نہٕ وَنہِ اکھ تہٕ کرِ بیٛاکھ، یہِ گژھِ نہٕ آسُن۔ نہ، ییٚمِس زبان آسہِ، تی گژھِ أمِس پٔرِتھ صلوات۔ تَوَے چھُ پروردگار عالمین نزدیٖک گژھنہٕ خٲطرٕ چھِ امام حسین سٕنٛز شخصیت، امیر المومنین سٕنٛز شخصیت گۄڈٕ کیٛاہ؟ یہِ چھُ گۄڈٕ اَسہِ فرماوان، گۄڈٕ تھٲیِو پننِس گِریبانس نظر۔ آیا تُہۍ چھِوا خۄدایس لایق؟ پتہٕ کیٛاہ چھُ؟ پتہٕ چھُ تیٚلہِ کٲشِر پٲٹھۍ، اگر أسۍ بازر آسہِ نیرُن یا کُنہِ جایہِ آسہِ دعوتس گژھُن، أسۍ گژھو مَلہٕ پَلو ہٮ۪تھ؟ نہ، أسۍ چھِ پانس گۄڈٕ کران سرٛانا وانا، صابنا وابنا چھِ ٹھیٖک پٲٹھۍ مَتھان۔ یہِ مَل چھُ ظٲہری، یہِ گوٚو نہٕ مَل تُلُن، یہِ گوٚو دُنیٲیی تمیٖز، دُنیٲیی پَلو لاگٕنۍ چھِ عام پٲٹھۍ اَصٕل پَلو۔ کیٛازِ أمِس چھُ پانَس پَتہ، کیٛازِ بیٚکِس جایہِ۔ ییٚلہِ خۄدایَس برونٛہہ کُن چھُ گژھُن، اَسہِ چھُنہٕ نوٚو لِباس لاگُن۔ کَرُن کیٛاہ چھُ؟ یُس اَسہِ أنٛدرٕ اَسہِ لِباس اورَے دیُتمُت چھُ، یُس اَسہِ سانیو اعمالو سۭتۍ یہِ لِباس داغدار گوٚمُت چھُ، حسدٕ سۭتۍ، بغضہٕ سۭتۍ، اَپزِ سۭتۍ، کیٖنہٕ سۭتۍ، تکبُر سۭتۍ، یِہوٚے چھُ کَرُن پنٛنٮ۪ن کِردار سۭتۍ۔ یِہوٚے چھُ گژھُن خۄدایَس برونٛہہ کَنہِ۔ نتیٖجہٕ کیٛاہ گژھِ؟ اگر أسۍ ژور قدم پتھ آسو، أسۍ یِمو۔ اُمید چھِ انشاءاللہ یِم اَسہِ مرثی پَرِ اورَے اورَے پٮ۪ٹھ تام یوٚتام امام حسین علیہ الصلوۃ والسلام کٔرۍ سانٮ۪ن گۄناہَن معاف۔ یِہوٚے اوس یُس تۄہہِ خوفِ خۄدایَس منٛز ودان چھُو۔ علی مرتضیٰ سۭتۍ غش گژھان خوفِ خۄدایَس منٛز ودان۔ رسول اللہ ٲسۍ غش کران۔ جناب فاطمہ زہرا ٲس زار زار آسان ودان۔ امام زین العابدین اوس زار زار آسان ودان۔ خوفِ خۄداے، خوفِ خۄداے، تیوٗت ٲسۍ ودان۔ امام زین العابدین غش کٔرِتھ۔ وۄنۍ ٲسۍ آسان یہِ نَے باب بیٚیہِ اوس علی مرتضیٰ، وۄنۍ اوس آسان سید گژھان کوٚت غش۔ کیٛازِ؟ یِم ٲسۍ یہِ رہنمٲیی کران کہِ تُہۍ کَتھ ذاتَس چھِو استاد برونٛہہ کَنہِ آسان۔ ییٚلہِ یِہوٚے ہوش اَسہِ تمام چھُنہٕ یہِ دُنیاہَس منٛز یُتھ مۄکھتہٕ ہیوٗ۔ یہِ کیٛاہ؟ چھُ کیٛاہ یہِ؟ یہِ چھُ اوٚڑ۔ کَمو ووت تہٕ توتہِ۔ آ، وۄنۍ چھُ اَتھ تہِ چھُ، بیٚن چھُ اَتھ۔ اَسہِ تہِ ووٚن اِمام زین العابدین ووٚن۔ اَمرُک پوشہِ خۄدایہِ، اوپرا جاوُن چھُ بیٚیہِ کیٛاہ؟ بیٚیہِ ووٚنُن پنٛنِس بابَس، تہِ پوشہِ ووٚنُن پنٛنِس بابَس، جناب سید شہداء سٕنٛدِ منٛز۔ اکھ میون تۄہہِ اکھ مِصرٕ پَرُن، کیٛازِ تُہۍ چھِو نہٕ تَمہِ حِسابہٕ۔ اَکُے مِصرٕ پَرُن، اکھ مِصرٕ۔ اگر بہٕ چھُس بٮ۪مار، تُہۍ ما چھِو سٲری بٮ۪مار گٔمٕتۍ؟ میٛانہِ کھۄتہٕ بہتر۔ ہے، تُہُنٛد کیُتھ تہِ چھُ وَنان، چلو، بہٕ چھُس آز چھُس بہٕ بٮ۪مار، تُہۍ کیٛاہ سا؟ تَوَے کوٚرُن عرض، نہ، دام چھُ تۄہہِ گۄناہ۔ حضرت سید شہداء علیہ السلام، ییٚلہِ أسۍ نظر کرو، تیوٗتاہ ووٚدُس پنٕنۍ فرزندن امام زین العابدین۔ ییٚلہِ نظر أسۍ کرو، ییٚلہِ نظر کرو، ییٚلہِ نظر کرو، ییٚلہِ نظر کرو، ییٚلہِ شام وقت مدینہٕ واپس آے، ییٚلہِ آب ٲسِکھ نا برونٛہہ کُن اَنان، پتہٕ تھاوان آب برونٛہہ کَنہِ۔ امام زین العابدین۔ پتہٕ اوس تھدِ تھدِ آسان اَتھ آبَس وٕچھان۔ تھدِ تھدِ اوس اَتھ آبَس وٕچھان۔ عرض ٲسۍ کران، "مولا، آب چیٚیِو۔" امام اوس فرماوان، "ہے، بہٕ چَمہٕ آب۔" نظر ٲس پٮ۪وان علی اکبرس کُن، نظر ٲس پٮ۪وان جناب علی اصغرس کُن۔ عزادارو، یا روٗزِو أکِس ساتَس ہُشار، روٗزِو بیدار۔ ؤلِو، کیٛاہ پتہ چھِ یہِ مجلس ما آسہِ سانہِ باپتھ باعث منفعت۔ خۄدا بہتر پانہٕ۔ مگر اَسہِ چھُ ساے پتہ۔ بہٕ چَمہٕ آب، گویا یِتھ پٲٹھۍ فرماوان امام زین العابدین، بہٕ چَمہٕ آب، مےٚ چھُ یاد پٮ۪وان میون بابا کَتہِ چھُ شہیٖد گژھان۔ عزادارو، یہِ آز ووٚنمُت کٲنٛسہِ ما آسہِ وَدُن تہٕ سُہ وَدِ، وَدُن پَتہٕ وَدِ یی پَتہٕ۔ پَتہٕ آسہِ، پَتہٕ نیرِ شامہٕ بازر مٔلۍ۔ پَتہٕ نیرِ شامہٕ بازر مٔلۍ۔ اَتٮ۪ن آسہِ کَسٲے تہِ آسان دُکان ترٛٲومٕتۍ یَلہٕ۔ پَتہٕ پیٚیہِ نظر کَسٲیِس۔ أمِس وٕچھے اَتہِ، اَتہِ وٕچھے اَتہِ کیٛاہ؟ یہِ کَلہٕ ہِر وٕچھے اَمے علاوٕ۔ پَتہٕ اوس برونٛہہ کُن أمِس گژھان، نظر اوس کران اَتھ، اللہ اکبر۔ أمِس کَسٲیِس، أمِس کُٹھِس اوس وَنان، "ہے مرمُت روٗدِس تام أمِس ترٛیش۔ آز چھُ وَنان أمِس ترٛیش گژھان۔ مرمُت ترٛیش گژھان۔" عرض ٲسۍ کران، "مولا، دیٖنِ اسلامُک رسم چھُ کانٛہہ تہِ جاناوار ذبح کرنہٕ برونٛہہ گژھِ یہِ مرنٕچ ترٛیش چاوُن۔" امام زین العابدین اوس باغن اژان، پتہٕ اوس فریاد دِوان، پتہٕ اوس دپان، "تۄہہِ چھُو یوٗت تمیٖز، یوٗت شعوٗر آمُت، تۄہہِ چھُو یوٗت شعوٗر آمُت، تُہۍ چھِو ونان أکِس جانورس ذبح کرنہٕ برونٛہہ چھِ ترٛیش دِوان۔ میٲنۍ بابن منے نا مرنٕچ۔" عزادارو، دوستو، کِتھ پٲٹھۍ وَنو؟ مےٚ چھُنہٕ باسان، اَز گژھو ژھۄپہٕ۔ سُہ گژھِ مَرُن آسُن۔ تُہۍ وٕچھِو، پتہٕ آسہِ یِم دۄکھٕ دِوان، دۄکھٕ دِوان، کھیٛاونہٕ، چاونہٕ، تُلنہٕ، ترٛاونہٕ، تمام محلہٕ محلہٕ چھُ یِمنٕے سۭتۍ لگان۔ کیٛازِ؟ ہے، یہِ چھُنہ دۄکھٕ۔ ہے، یِمن چھُنہ یِتھ پٲٹھۍ گوٚمُت، پتہ نہ۔ ییٚلہِ تُہۍ چھِو دۄکھٕ لگان ییٚتہِ نَرِ گاڈٕ بنٛد کران، ہے، ییٚتہِ چھُنہٕ یہِ رسم کینٛہہ۔ ییٚتہِ چھِ یِوان دۄکھٕ کھیٛاونہٕ، چاونہٕ۔ امام زین العابدینس آسکھ نَرِ کَرِمَژٕ بنٛد۔ نَرِ چھِ یِوان دۄیو طریٖقو بنٛد کرنہٕ۔ نَرِ چھِ یِوان دۄیو طریٖقو بنٛد کرنہٕ۔ یا کرن برٛونٛہہ کِنۍ گنٛڈ نَرِ، نتہٕ کرن پٔتۍ کِنۍ گنٛڈ نَرِ۔ مگر داداو، یِمن آو نہٕ یِتھ پٲٹھۍ گنٛڈ کرنہٕ کینٛہہ۔ اگر تۄہہِ تَگہِ بوزُن، مےٚ چھُ یقیٖن تُہۍ ہیٚکِو ؤنِتھ، بدل بدل ہیٚکِو تُہۍ ؤنِتھ۔ امام زین العابدینس، یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن آسکھ گردن سۭتۍ یِم نَرِ گٔنٛڈمٕژ۔ نَرِ آسکھ یِمن گردن سۭتۍ۔ مےٚ کوٚر نا گۄڈَے عرض، مےٚ چھُ دُعا منٛگُن تِمن۔ اَڑیو کوٚر مشاقت فون، اَڑیو کوٚر